سوال یِم خاص کر سٹوڈنٹن چھُس بہٕ ونان، اگر تُہۍ أزیُک ٹایم کوٚروٕ زایہِ اینڈ تۄہہِ آسوٕ اکھ سٹوری اکھ بوٗزمُت، اکھ فیمس سٹوری اکھ ونہٕ بہٕ، فیمس سٹوری آسوٕ تۄہہِ بوٗزمٕژ ریبِٹ اینڈ ٹوٹایز، ریبِٹ اینڈ یتھ کٔچوٕ چھِ أسۍ ونان کٔچوٕ، اینڈ ریبِٹ اینڈ کٔچوس منٛز کیاہ چھُ بیسٹ سٹوری اکھ، اگر تُہۍ لیسن اکھ دِمہو بہٕ آز خطرناک لیسن، یُس نہٕ کِتابن منٛز لیسن چھُ کینٛہہ، یہِ چھُ مےٚ پانہٕ سوٗنٛچمُت یہِ لیسن، لیسن چھُ یِوان اگر تُہۍ وٕچھو ییٚلہِ ریس چھِ لگان، ریبِٹ اینڈ ٹوٹایزس ییٚلہِ ریس چھِ لگان، ریبِٹ چھُ دپان آی ایم دَ فاسٹیسٹ اینمل، آی کین ڈوٗ اِٹ ایٖزیلی، نہ سُہ پکان چھُ، سُہ چھُ وٕچھان کیاہ ہوگا، سُہ چھُ ترٛاوان نیٚنٛدٕر، اس کے پاس بھی ٹایم تھا، مےٚ چھُ گۄڈے اے بِلینر اینڈ اے بیگر بوتھ ہیو 24 اوٲرٕس، اینڈ ریبِٹس تہِ اوس ٹایم، أمِس ٹوٹایزس تہِ اوس ٹایم، ریبِٹن ترٛٲو نیٚنٛدٕر، اینڈ نیٚنٛدٕر یِتھُے نیٚنٛدٕر کرِ کانٛہہ اٹیک کر چھُ ٹاپر کران، ٹاپر چھُ اٹیک کران ییٚلہِ اپوننٹ ترٛایہِ نیٚنٛدٕر، اینڈ اگر تۄہہِ آز نیٚنٛدٕر ترٲو، اگر تۄہہِ خاص کر ٹینتھ کٮ۪ن بچن ونان، بیٚیہِ ٹی ڈی سی کٮ۪ن بچن، اگر تۄہہِ آز نیٚنٛدٕر ترٲو اینڈ یوٗ وِل بی لاسٹ، تُہنٛز یۄس زندگی چھِ یہِ گژھِ ختم، یوٚتانۍ تۄہہِ پنُن ٹایم أکِس أکِس سیکنڈس، تُہُنٛد اکھ اکھ سیکنڈ، میون اکھ اکھ سیکنڈ چھُ قۭمتی، أکِس أکِس سیکنڈس چھُ لگہِ پگاہ حِساب، ساروی کھۄتہٕ قۭمتی چیٖز چھُ ٹایم، اگر تُہۍ ٹایمٕے کٔرِو زایہِ، پونٛسہٕ زایہِ کرُن چھُ سہل، ہتھ رۄپیہِ اوٚن پگاہ یِن 100، بٹ اکھ سیکنڈ کوٚروٕ تۄہہِ زایہِ، یہِ اکھ سیکنڈ یی نہٕ کینٛہہ، اینڈ میٲنۍ گُزٲرِش چھِ یی، بٮ۪مٲرۍ چھِ یہِ چھِ پوٚز، بٮ۪مٲرۍ چھِ یہِ چھُس بہٕ مٲنِتھ، پرٛکاشنٕز یہِ ڈاکٹر وَنن یوٗ ہیو ٹُو فالو اِٹ، فار ایٚگزامپٕل سینِٹایزر چھُ یوٗز کرُن یا اتھ چھِ چھلٕنۍ صابنہِ سۭتۍ، صفٲیی چھِ تھاوٕنۍ، آی نو یہِ چھُ سہل، بٹ ساروی کھۄتہٕ بوٚڑ چیٖز یُس نہٕ تۄہہِ وَنہِ سُہ گوٚو سیلٕف سٹڈی کرُن، ییٚلہِ تُہۍ فار ایٚگزامپٕل مان لیجیے رٮ۪تھ یا زٕ رٮ۪تھ لگن یا ترٛےٚ رٮ۪تھ، مے بی ہُنوز اللہ نوز، اگر تُہۍ رٮ۪تھ کٔرِو زایہِ، زٕ رٮ۪تھ کٔرِو زایہِ، لایفہِ ہُنٛد موسٹ فروٗٹفُل ٹایم کٔرِو تُہۍ زایہِ، اینڈ تھوڑا تھوڑا پنٕنِس پانس پٮ۪ٹھ، فیس بُک، وٹٕس ایپ، ٹُویٖٹر، وٹ آر دے آر دَ ایپٕس وِچ کنیکٹ یوٗ ٹُو دَ وٲلڈ، چاہے سُہ فیس بُک آسہِ، وٹٕس ایپ آسہِ، ٹُویٖٹر آسہِ، انسٹاگرام آسہِ، وٹ ایور، مےٚ چھُ آز چلو تُہۍ گۄڈٕ انسٹاگرام یہِ کیاہ ہوتا ہے پتہ نہٕ، یِم چھُو تۄہہِ کنیکٹ کران وٲلڈس سۭتۍ، فار ایٚگزامپٕل اگر تۄہہِ فرینڈ چھُ کانٛہہ بِہِتھ امریکا اینڈ یوٗ کین چاٹ وِد ہیم، یوٗ کین مطلب ویٖڈیو کال وٹ ایور، لیکِن دُنیاہس منٛز چھُنہٕ کٕہٕنۍ تہِ ایپلِکیشن یۄس تۄہہِ پنٕنِس پانس سۭتۍ کنیکٹ کرِ، اینڈ تھوڑا پنٕنِس پانس دِیو تھوڑا ٹایم، پنُن وقت مہ کٔرِو ضایہِ کینٛہہ، دیٹ اِز آل، اللہ تعالیٰ کٔرِو تۄہہِ انشاء اللہ پنٕنِس مقصدس منٛز کامیاب، دیٹ اِز